السلام علیکم ورحمۃ اللہ۔ یُس تُہۍ گام چھِو وٕچھان، یَتھ چھُ ناو الأبوہ۔ یہِ چھُ تقریباً مدینہ منورہ پٮ۪ٹھ 300 کِلوٗمیٖٹر دوٗر، مکہ مکرمہ پٮ۪ٹھ 260 کِلوٗمیٖٹر دوٗر۔ یہِ چھُ سُے گام یَتھ منٛز زَن حضرت محمد صلی اللہ علیہ وسلمن ہٕنٛز موج دفن چھےٚ، یِمن زَن ناو اوس بی بی آمنہ۔ بیٚیہِ چھُ یہِ گام اَمہِ کِنۍ مشہوٗر، یہِ چھُ چاہے کانٛہہ شام پٮ۪ٹھ اوس سفر کران یا مدینہ منورہ پٮ۪ٹھ، چاہے مکہ پٮ۪ٹھ، یہِ چھُ تِہُنٛد گُزرگاہ روٗدمُت۔ چوٗنٛکہِ وٕنکیٚس چھُ شام گژھنہٕ خٲطرٕ یا مکہ مکرمہ یا مدینہ منورہ گژھنہٕ خٲطرٕ بدل اکھ روٗٹ، بدل ہاے وے، یَپٲرۍ زَن وٕنکیٚس واریاہ سہل چھُ گژھان اِنسانَس گژھُن۔ تَمہِ کِنۍ چھُنہٕ یَپٲرۍ یُس زَن ییٚمہِ گامہٕ منٛز وٕنکیٚس روڈ چھُ، یہِ چھُنہٕ تیوٗتاہ بوٚڑ تہِ کینٛہہ، یہِ چھُ بِلکُل لۄکُٹ روڈ۔ اَمہِ مٔزیٖد اگر تُہۍ ییٚتِچ بٔستی وٕچھِو، بِلکُل چھِ یِہِنٛدۍ، چاہے یِہِنٛدۍ مکان چھِ، چاہے یِہِنٛدۍ دُکان چھِ، یِم چھِ بِلکُل تِم گامکے حِساب، یِتھ پٲٹھۍ سانہِ چھِ آسان۔ اگر ییٚتہِ سِٹی منٛز چھِ گژھان، تھزٕ تھزٕ عمارتہٕ چھِ أسۍ وٕچھان، مگر تُہۍ وٕچھِو ییٚتہِ، ییٚتہِ چھِنہٕ بِلکُل تھزٕ عمارتہٕ نظرِ گژھان کینٛہہ۔ وَنُن چھُس بہٕ یَژھان یہِ کہِ سعودی منٛز تہِ چھِ غریٖبی أمیٖری، یِتھ پٲٹھۍ اَسہِ چھِ کٔشیٖرِ منٛز غریٖبی أمیٖری، تِتھَے پٲٹھۍ چھِ ییٚتہِ تہِ۔ یُس اَسہِ کَنسیپٹ اَکھ چھُ، شاید چھِ یِمَن محلات سارنٕے آسان، سُہ چھُنہٕ کینٛہہ۔ یِمو منٛز یُس غریٖب چھُ، سُہ چھُ سٲنی پٲٹھۍ محنت کران، مشقت کران۔ یُس یِمو منٛز أمیٖر چھُ، یِتھ پٲٹھۍ کٔشیٖرِ منٛز چھِ أمیٖر پننہِ حساب زندگی گُزاران، تِتھَے پٲٹھۍ چھُ ییٚتہِ تہِ۔ تقریباً آسہِ سادٕ شےٚ تیار، آز چھُ 21 جُلاے 2024۔ أسۍ ٲسۍ مکہ مکرمہ درٛامٕتۍ۔ یہِ چھُ یَنبوٗ مکہ ہاے وے، یُس زَن تَتہِ پٮ۪ٹھ چھُ یہِ کَمٕے دوٗر، تہٕ تَمہِ کِنۍ آیہِ أسۍ یوکُن۔ اَمہِ مٔزیٖد یِم زَن مکہ مکرمہ آسَن آمٕتۍ، مکہ مدینہ آسَن آمٕتۍ، تِمو آسہِ نہٕ وٕچھمٕژ ییٚتہِ پاوَر تار یِتھ پٲٹھۍ نیٚبٕرۍ کینٛہہ، یِتھ پٲٹھۍ ییٚتہِ چھِ پولَن ہیٚرِ کِنۍ۔ کیٛازِ ییٚتہِ چھُ اَنڈَر گرٛاوُنٛڈ، یِم زَن بَجہِ بَجہِ سِٹی چھِ اَنڈَر گرٛاوُنٛڈ۔ تہٕ تۄہہِ تَریو ییٚمہِ تَل تہِ فِکرِ، تُہۍ وٕچھِو ییٚتہِ چھِ بِلکُل سٲنی پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ چھِ آسان، یعنی پاوَر سَپلاے پول پٮ۪ٹھ پولَس تام، تِتھَے پٲٹھۍ چھِ ییٚتہِ۔ السلام علیکم ورحمۃ اللہ۔